اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سبق بہٕ پرناو، سُہ چھُ سٔتمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ منٛز پیج نمبر 61 پٮ۪ٹھ درٕج۔ سبق نمبر چھُ 9 تہٕ ناو چھُس حضرت شاہ ہمدان رحمۃ اللہ علیہ۔ ٹاٹھیو بچو، یُس یہِ سبق چھُ، یہِ چھُ أکِس تھدِ پایہِ کِس بُزرگس مُتعلق یتھ تُہنٛزِ کِتابہِ منٛز درٕج کرنہٕ آمُت۔ اتھ سبقس پٮ۪ٹھ ییٚلہِ أسۍ نظر تراوان چھِ، اتھ چھِ گۄڈٕ کینٛہہ الفاظ معنی، یِمن أسۍ نظر دِمو۔ دٔچھ۔ دٔچھ چھِ ونان کُنہِ جایہِ گژھُن، کُنہِ زیارتس پٮ۪ٹھ، کُنہِ استانس پٮ۪ٹھ، پتہٕ چھِ ونان أسۍ، ہے، تتہِ سا گٔنٛڈٕکھ دٔچھ۔ یہِ گٔے، امیُک معنی گوٚو تی۔ پلوگی گوٚو پتہٕ پتہٕ پکُن۔ ٹھٲصلہٕ گٔیہِ لڑٲے کرٕنۍ۔ فٲض گوٚو فٲیدٕ واتناوُن۔ بُتھِ لاگے گٔے کٲنٛسہِ بُتھِ لگُن۔ امیُک معنی تہِ گوٚو لڑٲے کرٕنۍ۔ حفظ۔ حفظ کرُن گوٚو زبٲنی یاد کرُن۔ ٹاٹھیو بچو، حضرت شاہ ہمدان رحمۃ اللہ علیہ صٲبس اوس ناو سید علی رحمۃ اللہ علیہ۔ تِم ٲسۍ 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز زامٕتۍ۔ یِم شاہ ہمدان صٲب ٲسۍ، یِمن اوس اصل ناو سید علی۔ تِم زایہِ 1314 عیسویس منٛز ایران کِس أکِس شہرس منٛز، یتھ شہرس ناو چھُ ہمدان۔ بابہٕ صٲبس اوسُکھ ناو سید شہاب الدین تہٕ وٲلدس فاطمہ۔ دپان، یُس تٔمِس مول اوس، تٔمِس اوس ناو سید شہاب الدین تہٕ ماجہِ اوسُس ناو فاطمہ۔ تِمو اوس سٮ۪ٹھاہ لۄکچہِ وٲنٛسہِ منٛزٕے قرآنِ مجید حفظ کوٚرمُت۔ دپان، تِمو اوس سٮ۪ٹھاہ لۄکچہِ وٲنٛسہِ منٛز قرآنِ مجید زبٲنی یاد کوٚرمُت۔ پننِس مامہٕ جانس، ییٚمِس حضرت سید علاؤالدین سمنانی رحمۃ اللہ علیہ ناو اوس، نِش کٔرٕکھ روحٲنی تعلیٖم حٲصِل۔ دپان، تِہُنٛد یُس مام اوس، تِمن اوس ناو سید علاؤالدین سمنانی، تِمن نِش کٔر یِمو روحٲنی تعلیٖم حٲصِل، یعنی یِم تہِ دیٖنی علم، یِم تہِ دیٖنٕکۍ رموٗز ٲسۍ، تِم کٔرِکھ پننِس مامہٕ جانس نِش حٲصِل۔ اسلٲمی علوم حٲصِل کرنہٕ پتہٕ کوٚر تِمو واریاہن مُلکن ہُنٛد سفر۔ یِتھ پٲٹھۍ آکھ تھدِ پایہِ کٮ۪ن عٲلمن، روحٲنی بُزرگن نِش فٲض پراونُک موقعہٕ۔ دپان، ییٚلہِ تِمو یہِ اسلٲمی علوم حٲصِل کٔرۍ، پتہٕ روٗدۍ نہٕ تِم أکسٕے جایہِ کینٛہہ، بلکہِ گٔے طرفاتن مُلکن مُلکن پھیٖرۍ تہٕ واریاہن بڑٮ۪ن عٲلمن، فٲضلن تہٕ روحٲنی بُزرگن نِش کوٚرُکھ فٲض، فٲیدٕ حٲصِل۔ تِمن یُس علم اوس، سُہ علم ہیوٚچھُکھ تِمن نِش، سُہ علم کوٚرُکھ پننِس ذہنس منٛز برنٕچ کوٗشش۔ ترٛٮ۪ن زیٹھٮ۪ن سفرن دوران کٔر تِمو 1400 بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات۔ دپان، ترٛٮ۪ن زیٹھٮ۪ن سفرن منٛز کوٚر تِمو تقریباً 1400 بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات۔ مُختٔلِف مُلکن منٛز کوٚر تِمو یہِ مُلاقات۔ یِتھ پٲٹھۍ کوٚر حضرت شاہ ہمدان رحمۃ اللہ علیہ صٲبن روحٲنی کمال حٲصِل۔ دپان، یِتھ پٲٹھۍ کوٚر تِمو روحٲنی کمال حٲصِل۔ تِہُنٛد مرتبہٕ چھُ یوٗتاہ تھوٚد زِ تِمن آے امیر کبیر، علی ثانی، قطب الزمان تہٕ شیخ الاسلام ہی شانہٕ بٔڑۍ لقب دِنہٕ۔ دپان، تِم چھِ ییٖتیٛاہ مرتبہٕ وٲلۍ، تِہُنٛد مرتبہٕ چھُ یوٗتاہ تھوٚد کہِ تِمن دِتِکھ واریاہ بٔڑۍ بٔڑۍ لقب، یِمن منٛز امیر کبیر، علی ثانی، قطب الزمان تہٕ شیخ الاسلام قابلِ ذِکر چھِ۔ ٹاٹھیو بچو، ییٚلہِ حضرت شاہ ہمدان رحمۃ اللہ علیہ ٲخری سفر اند واتنٲوِتھ گرٕ پھیرِتھ آیہِ، تمہِ وقتہٕ ٲس تتہِ تیمور سٕنٛز حکوٗمت۔ دپان، ییٚلہِ حضرت شاہ ہمدان صٲب ٲخری سفر اند واتنٲیِتھ گرٕ کُن آیہِ تہٕ تمہِ وقتہٕ ٲس تِہنٛدِس، ییٚتہِ تِم روزان ٲسۍ ہمدانس منٛز یا ایرانس منٛز، تتہِ ٲس حکوٗمت أکِس بادشاہ سٕنٛز، ییٚمِس ناو اوس تیموٗر۔ تٔمِس ٲسۍ حضرت شاہ ہمدان أچھن منٛز کِٹُر باسان، تِکیازِ حضرت شاہ ہمدان رحمتہ اللہ علیہ، حضرت شاہ ہمدانس رحمتہ اللہ علیہ ٲسۍ نہٕ بادشاہ چِکارس کھسان۔ دپان تِکیازِ حضرت شاہ ہمدان رحمتہ اللہ علیہ یِم ٲسۍ، تِمن ٲسۍ نہٕ بادشاہ ٹارِ کھسان کینٛہہ۔ تِم ٲسۍ دپان، یہِ بادشاہت، یہِ دُنیاہُک لہو لنگر، یہِ دولت، یہِ بنگلہٕ تہٕ محل خانہٕ، یِم چھِ دُنیاہہِ خٲطرٕ، ٲخرت خٲطرٕ چھِنہٕ یہِ فٲیدٕ مند کِہیٖنۍ۔ لہذا ٲسۍ نہٕ تِم زیادٕ پہم بادشاہن ہٕنٛدِس سنان تہِ کینٛہہ تہٕ نہ ٲسۍ بادشاہن سۭتۍ کانٛہہ تعلقات تھاوان۔ تِم ٲسۍ نادار لوٗکن ظُلم کران، یہِ نہٕ حضرت شاہ ہمدان پسند فرماوان ٲسۍ۔ بیٚیہِ ٲسۍ نہٕ تِم پادشاہن ہٕنٛز پلوگی کرٕنۍ جٲیز مانان۔ دپان شاہ ہمدان صٲب یِم ٲسۍ، یِم ٲسۍ دپان، یُس یہِ تیموٗر بادشاہ چھُ، یہِ چھُ کران لوٗکن ظُلم، یہِ چھُ لوٗکن رنگہٕ رنگہٕ تکلیف واتناوان۔ تہٕ یہِ نہٕ شاہ ہمدان صٲب پسند ٲسۍ فرماوان کینٛہہ۔ بیٚیہِ ٲسۍ نہٕ تِم یژھان کہِ بہٕ پکہٕ بادشاہس پتہٕ پتہٕ۔ تِم ٲسۍ أکسٕے بادشاہس پتہٕ پتہٕ پکان، سُہ گوٚو حضرت اللہ تعالیٰ جل شانہ۔ تِم ٲسۍ دپان، کٲنٛسہِ تہِ دُنیاہکِس بادشاہس پتہٕ پتہٕ پکُن چھُنہٕ جٲیز کینٛہہ۔ وقتہٕ کِس پادشاہس سۭتۍ بُتھ لاگٕنۍ زون نہٕ عٲلِم، عٲرِف تہٕ عٲبِد شاہ ہمدان صٲبن مُنٲسِب۔ دپان، أمۍ دوٚپ، وقتُک یُس یہِ بادشاہ چھُ، أمِس سۭتۍ پزِ نہٕ مےٚ بُتھ لاگٕنۍ، لڑایہِ لڑایہِ، بحث مُباحثہٕ کرُن۔ غٲبی اجازتو اوٚن تِمو کٔشیٖرِ تشریٖف۔ دپان، غٲبی اجازت، یعنی اللہ تعالیٰ سٕنٛدِ اجازتہٕ سۭتۍ اوٚن تِمو کٔشیٖرِ تشریٖف۔ شاہ ہمدان صٲبن اوٚن ترٛیٚیہِ لٹہِ کٔشیٖرِ تشریٖف۔ گۄڈٕنِچ لٹہِ ییٚلہِ تِمو تشریٖف اوٚن، سلطان شہاب الدین اوس کٔشیٖرِ ہُنٛد بادشاہ۔ دپان، ییٚمہِ ساتہٕ تِمو گۄڈٕنِچ لٹہِ کٔشیٖرِ تشریٖف اوٚن، ترٛیٚیہِ لٹہِ اوٚنُکھ ٹوٹل کٔشیٖرِ تشریٖف، تہٕ ییٚمہِ ساتہٕ گۄڈٕنِچ لٹہِ اوٚنُکھ، تَمہِ ساتہٕ اوس کٔشیٖرِ ہُنٛد بادشاہ سلطان شہاب الدین۔ 4 رٮ۪تن کٔشیٖرِ منٛز روزنہٕ پتہٕ نیوٗ حضرت شاہ ہمدان صٲبن مکہ تشریٖف۔ تتہِ 6 ؤری گُزٲرِتھ آیہِ بیٚیہِ کٔشیٖرِ تہٕ 2.5 ؤہرۍ گٔیہِ واپس ایران۔ 4 ؤہرۍ تٔرۍ بیٚیہِ کٔشیٖرِ تہٕ کمٕے کٲلۍ نیوٗکھ واپس تشریٖف۔ واپس گژھان گژھان کوٚرُکھ 1384 عیسویس منٛز زُو جہاں آفریٖنس حوالہٕ۔ یِہُنٛد روضہٕ چھُ کولاب شہرس منٛز، یتھ برونٛہہ کالہِ ختلان ونان ٲسۍ۔ دپان، یِم شاہ ہمدان صٲب یِم چھِ، یِمو اوٚن ترٛیٚیہِ لٹہِ کٔشیٖرِ تشریٖف۔ گۄڈٕنِچ لٹہِ ییٚمہِ ساتہٕ اوٚنُکھ، تَمہِ ساتہٕ اوس سلطان شہاب الدین ییٚتیُک بادشاہ۔ 4 رٮ۪تن کٔشیٖرِ منٛز روزنہٕ پتہٕ نیوٗکھ واپس تشریٖف، گٔیہِ مکہ۔ تتہِ روٗدۍ 6 ؤری، پتہٕ آیہِ بیٚیہِ کٔشیٖرِ، ییٚتہِ روٗدۍ 2.5 ؤرین تہٕ گٔیہِ واپس ایران۔ 4 وٕہٕرۍ آیہِ بیٚیہِ کٔشیٖرِ، کمٕے کٲلۍ درٛاے ییٚتہِ واپس تہٕ 1384 عیسویس منٛز کوٚرُکھ زُو جہاں آفریٖنس حوالہٕ، یعنی نیوٗکھ، کوٚرُکھ ییٚمہِ دُنیا انتقال، پٲوُکھ وفات۔ یِہُنٛد روضہٕ چھُ کولاب شہرس منٛز۔ دپان، یِہُنٛد روضہٕ یُس چھُ، قبر یُس چھُ، سُہ چھُ کولاب شہرس منٛز، یتھ برونٛہہ کالہِ ختلان ونان ٲسۍ۔ دپان، اتھ ٲسۍ ونان برونٛہہ کالہِ ختلان، یُس ایرانس منٛز چھُ۔ حضرت شاہ ہمدان صٲب ٲسۍ اکھ نیک انسان تہٕ پایہِ بٔڑۍ عٲلم۔ تِمو کٔرۍ اسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطابق اسلام قبوٗل۔ دپان، تِم ٲسۍ ییٖتیٛاہ نیک پایہِ بٔڑۍ بُزرگ کہِ لوٗکو مٲنۍ تِہنٛز کتھ کُنہِ پریشٲنی ورٲیی تہٕ کٔرٕکھ یہِ تِمو ووٚنہاکھ، تتھ پٮ۪ٹھ لٔگۍ عمل کرنہِ۔ دیٖنِ اسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہن جاین تشریٖف۔ دپان، پانہٕ نیوٗ تِمو دیٖنِ اسلامُک، اسلامٕچ تعلیٖم ہٮ۪تھ واریاہن جاین کٔشیٖرِ منٛز تشریٖف تہٕ بیٚیہِ باقین مُلکن منٛز تشریٖف۔ کٔشیٖرِ ہٕنٛدٮ۪ن پادشاہن کوٚرُکھ ہدایت زِ لوٗکن ہٕنٛز پاپر جٲیی تہٕ بجٲیی ہُنٛد گژھِ خیال تھاوُن۔ تہٕ لوٗکن، یِم کٔشیٖرِ منٛز بادشاہ ٲسۍ، تِمن کٔرٕکھ ہدایت، تِمن ووٚنُکھ کہِ لوٗکن ہٕنٛزِ پاپر جٲیی تہٕ بجٲیی خٲطرٕ گژھِ یُن کٲم کرنہٕ، یِہُنٛد گژھِ یُن خیال تھاونہٕ، لوٗکھ گژھن نہٕ فاقہٕ مرٕنۍ کینٛہہ، لوٗکن گژھِ نہٕ کانٛہہ تکلیٖف واتُن کینٛہہ۔ پادشٲہی پراونہٕ خٲطرٕ پانہٕ ؤنۍ فٲصلہٕ تہٕ ٹھۄل ٹھۄل کرنس کوٚرنکھ تھاپھ تہٕ دوٚپنکھ، بادشاہ بننہٕ خٲطرٕ گژھِ نہٕ پانہٕ ؤنۍ لڑایہِ لڑایہِ کرٕنۍ تہٕ پانہٕ ؤنۍ جنگہٕ جدل کرٕنۍ۔ تہٕ امہِ خٲطرٕ کوٚرنکھ تھاپھ، دوٚپنکھ، یِم چیٖز چھِنہٕ شوٗبان أکِس مُسلمان بادشاہس۔ کٔشیٖرِ منٛز تیزی سان، یِہنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اسلام عام سپدٕنۍ۔ دپان، یِہنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اسلام عام سپدٕنۍ۔ تِمو لیچھِ الہٕ پلہٕ 170 لۄکچہِ بجہِ کِتاب۔ دپان، شاہ ہمدان صٲبن لیچھِ الہٕ پلہٕ 170، تقریباً 170 لۄکچہِ بجہِ کِتاب۔ ذخیرۃ الملوک کِتابہِ منٛز چھِ تِمو رٕتۍ پٲٹھۍ لُکن ہٕنٛزِ پاپر جٲیی خٲطرٕ حکوٗمت کرنٕکۍ طور طریٖقہٕ لیکھمٕتۍ۔ یہِ چھِ بادشاہن ہٕنٛدِ خٲطرٕ، بادشاہن ہٕنٛزِ رہنمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب۔ دپان، تِمو چھِ اکھ کِتاب لیچھمٕژ یتھ ناو چھُ ذخیرۃ الملوک۔ دپان، اتھ کِتابہِ منٛز چھُ تِمو اصل پٲٹھۍ لیوٚکھمُت کہِ اکھ بادشاہ کِتھ پٲٹھۍ ہیٚکہِ بادشاہت کٔرِتھ تہٕ پتہٕ کِتھ پٲٹھۍ واتہِ لوٗکن فٲیدٕ۔ اورادِ فتحیہ چھِ وظیفن ہٕنٛز سوٚمبرن۔ مُسلمان چھِ اورادِ فتحیہ مسجدن منٛز، گرن منٛز سٮ۪ٹھاہ یژھِ تہٕ پژھِ سان پران۔ تِمو چھِ یِم کِتاب عربی تہٕ فارسی زبٲنۍ منٛز لیچھمٕژ۔ دپان، اورادِ فتحیہ یُس چھِ، یہِ چھِ وظیفن ہٕنٛز اکھ سوٚمبرن، یعنی یہِ چھِ اکھ وظیفہٕ یتھ منٛز واریاہ دُعا چھِ آمٕتۍ تھاونہٕ، تہٕ یِم چھِ کٔشیٖرِ ہٕنٛدٮ۪ن مسجدن منٛز، گرن منٛز پرنہٕ یِوان۔ صُبحٲے صُبحٲے ییٚلہِ أسۍ نٮ۪مازِ برٛونٛہہ، فجر نٮ۪مازِ برٛونٛہہ چھِ آسان یہِ کٔشیٖرِ ہٕنٛدٮ۪ن مسجدن منٛز گرٛزان۔ تتہِ چھِ یہِ تِم پران چھِ، تتھ چھِ ونان اورادِ فتحیہ، یُس وظیفن ہٕنٛز سوٚمبرن چھِ، یعنی اتھ منٛز چھِ صرف وظیفے یٲتۍ۔ دپان، یِم سارے کِتابہٕ یِم تِمو لیچھمَژٕ چھِ، یِم چھِ عربی تہٕ فارسی زبٲنۍ منٛز۔ حضرت شاہ ہمدان رحمۃ اللہ علیہ صٲبس سۭتۍ اوٚن ستو ہتو بُزرگو، عٲلمو تہٕ عٲرفو کٔشیٖرِ تشریٖف۔ دپان، یِم آیہِ نہٕ کُنی زٔنی یور کینٛہہ، بلکہِ تقریباً 700 بُزرگ، عٲرف، عٲبد، عٲلم، فٲضِل، یِمو کٔشیٖرِ تشریٖف اوٚن، یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اسلامٕچ تعلیٖم عام کران۔ دپان، یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اسلامٕچ تعلیٖم عام کران۔ یِم ٲسۍ تیٖتۍ سادٕ زندگی گُزارٕنۍ، یِم ٲسۍ تیٖتۍ سادٕ زندگی گُزاران زِ لوٗکھ ٲسِکھ پسنٛد کران تہٕ لول بران۔ دپان، یِم ٲسۍ تیٖتۍ سادٕ زندگی گُزاران، تیٖژ سادٕ زندگی گُزاران کہِ لوٗکھ ٲسۍ یِمن پسنٛد کران تہٕ یِمن ٲسۍ لول بران۔ واریاہن جاین کٔرِکھ خانقاہ تعمیٖر، ییٚتہِ مذہبٕچ تعلیٖم پرناوان ٲسۍ۔ دپان، یِمو کٔرۍ واریاہن جاین خانقاہ تعمیٖر، درسگاہ تعمیٖر، مسجد شریٖف تعمیٖر، ییٚتہِ لُکن ٲسۍ تعلیٖم یِوان پرناونہٕ۔ یِمو ساداتو ہیٚچھنٲوۍ کٲشِرۍ نٔوۍ نٔوۍ کار کسب، ییٚمہِ سۭتۍ تِمن ترقی پراونس منٛز مدد میوٗل۔ دپان، یِم سادات چھِ، یِم بُزرگ یور آیہِ، یِمو ہیٚچھنٲوۍ کٲشِرۍ مُختٔلِف کار کسب، یِمو سۭتۍ کٲشرٮ۪ن یُس پریشٲنی ٲس، کٲشرٮ۪ن ترقی پراونس منٛز اکھ مدد میوٗل، یعنی کٲشِرۍ لٔگۍ ترقی کرنہِ۔ سرینگرس منٛز چھُ خانقاہِ معلیٰ، سرینگرس منٛز چھُ خانقاہِ معلیٰ حضرت شاہ ہمدان رحمۃ اللہ علیہ سُنٛد یادگار۔ یہِ چھُ فتح کدل تہٕ زٲنہٕ کدلس درمیان ویتھِ بٔٹھِس پٮ۪ٹھ۔ دپان، سرینگرس منٛز چھُ خانقاہِ معلیٰ شاہ ہمدان سُنٛد اکھ یادگار، یُس فتح کدلہٕ تہٕ زٲنہٕ کدلہٕ درمیان ویتھِ بٔٹھِس پٮ۪ٹھ چھِ، دٔریاو بٔٹھِس پٮ۪ٹھ چھِ، دٔریایہِ جہلمس بٔٹھِس پٮ۪ٹھ چھِ۔ اتہِ چھِ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت محمد ہمدانی سٕنٛدۍ دٔسۍ تھاونہٕ آمٕتۍ تبرکات۔ دپان، اتہِ چھِ مختلف تبرکات، مختلف تبرکات یِم اور شاہ ہمدان صٲبن تہٕ اِہِنٛدۍ فرزند، اِہِنٛدۍ نیٚچوۍ، ییٚمِس ناو اوس میٖر محمد ہمدانی، یِمو تِم اور چھِ أنۍمٕتۍ تبرکات، یِم چھِ اَتہِ موجوٗد۔ یِمن منٛز چھِ نبی کریم صلی اللہ علیہ وسلم، حضرت محمد صلی اللہ علیہ وسلم صٲبٕنۍ اکھ علمِ شریف تہِ۔ دپان، یِمن منٛز چھِ حضرت محمد صلی اللہ علیہ وسلم صٲبٕنۍ اکھ علمِ شریف تہِ۔ یتھ جایہِ خانقاہ معلیٰ تعمیٖر کرنہٕ چھُ آمُت، تمِچ بُنیاد ہٕنٛز نِشاندِہی ٲس پانہٕ حضرت میٖر سید علی ہمدانی صٲبن کٔرمٕژ۔ دپان، یتھ جایہِ خانقاہ معلیٰ تعمیٖر کرنہٕ چھُ آمُت، تمِچ بُنیاد، تمِچ کنہٕ کٔنۍ، تمِچ نِشاندِہی یُس کٔرمٕژ ٲس، سۄ ٲس پانہٕ حضرت شاہ ہمدان میٖر سید علی ہمدانی رحمتہ اللہ علیہ صٲبن کٔرمٕژ۔ اتہِ چھِ ساسہٕ بٔدۍ مُسلمان نماز پران تہٕ تبرکاتن ہٕنٛز زیارت کران۔ دپان، اتہِ چھِ ساسہٕ بٔدۍ لوٗکھ زیارت کران اور نماز پران، اتہِ تبرکاتن ہٕنٛز زیارت کران تہٕ بیٚیہِ نماز پران تہٕ بیٚیہِ باقٕے عبادت کران۔ پرٛٮ۪تھ مذہبٕکۍ لوٗکھ چھِ اور واتان، اتہِ دٔچھ گنٛڈان تہٕ دُعا منٛگان۔ دپان، پرٛٮ۪تھ مذہبٕکۍ لوٗکھ چھِ اور یِوان، اتہِ دُعا کران تہٕ اتہِ دٔچھ گنٛڈان۔ ٹاٹھیو بچو، یُس یہِ سبق چھِ، یہِ پرنوو مےٚ، مےٚ چھُ اُمید تۄہہِ آسیو آمُت یہِ سمجھ۔ یُس یتھ منٛز اَسہِ کتھ ساروی منٛز اہم کتھ ہیٚچھ، سۄ ہیٚچھ یہِ زِ کٔشیٖرِ منٛز چھِ واریاہ بُزرگو واریاہ مُلکو پٮ۪ٹھ تشریٖف اوٚنمُت۔ یِمنٕے بُزرگن منٛز چھِ اکھ بُزرگ حضرت شاہ ہمدان رحمتہ اللہ علیہ۔ مگر یہِ کتھ گژھِ اَسہِ ژٮ۪تس آسٕنۍ کہِ شاہ ہمدان صٲب چھِ کٔشیٖرِ ترٛیٚیہِ لٹہِ آمٕتۍ، مگر وفات چھِ یِمو پٲومٕژ، یعنی انتقال چھُ یِمو کوٚرمُت ختلانس منٛز، یُس ایرانس منٛز اکھ جاے چھِ۔ یِہنٛز قبر چھِ تٔتی، یِہنٛز زیارت تٔتی، یِم چھِ تٔتی دفن۔ کٔشیٖرِ چھُ یِمو صرف تشریٖف اوٚنمُت ترٛیٚیہِ لٹہِ تہٕ ییٚتہِ چھِکھ اسلامٕچ دعوت دِژمٕژ، لوٗکن تامتھ واتنٲومٕژ تہٕ بیٚیہِ لوٗکھ مُختٔلِف قٕسمٕکۍ کار کسب ہیٚچھنٲومٕتۍ۔ مےٚ چھُ اُمید تۄہہِ آسیو یہِ اصل پٲٹھۍ سمجھ آمُت۔ آز گوٚو یُتُے، بیٚکِس کُنہِ لیکچرس منٛز پرو بیٚیہِ کانٛہہ لیسن۔ توٚتامَتھ خۄدایَس حوالہٕ۔